کتھ باتھ کٔرِتھ نہ صرف یِمن بٮ۪مارٮ۪ن مُتعلق کتھ کرنہٕ یِوان، بلکہِ چھُ لوٗکن تام صحیح کتھ واتناونٕچ تہِ کوٗشش جٲری۔ آز چھِ اسہِ سۭتۍ سائیکالجی ہٕنٛدۍ پروفیسر ڈاکٹر نثار احمد وانی، تہٕ یِمن نِش یژھو أسۍ زانٕنۍ آز مُختٔلِف چیٖزن حوالہٕ، یعنی سائیکالجی سۭتۍ چھِ یِم وٲبستہٕ، تہٕ سائیکالجی سۭتۍ سۭتۍ کرو أسۍ یِمن سۭتۍ تِم کتھٕ یِم زن موجودٕ صورت حالس کُن برونٛہہ کُن آیہِ۔ نثار صٲب، خبرنامس منٛز چھُ تُہُنٛد سٮ۪ٹھاہ خٲر مقدم، تہٕ امہِ برونٛہہ کٔیا سوال چھِ ذہنس منٛز یا برونٛہہ کنہِ چھِ مےٚ کٔیا سوال، چاہے کورونا وائرس برونٛہہ کُن یِنہٕ پتہٕ موجودٕ صورت حال یُس پٲدٕ سپدُ، امہِ پتہٕ آن لاین کلاس، بچن ہُنٛد سکوٗل نہ گژھُن، بچن ہُنٛد موبایلس پٮ۪ٹھ کلاس دیُن، یِمن سارنٕے چیٖزن پٮ۪ٹھ کرو وارٕ وارٕ کتھ تہٕ پننٮ۪ن ناظریٖنن تام واتناوو صحیح جانکٲری۔ امہِ برونٛہہ زِ کورونا وائرس سۭتۍ گۄبہِ کھور زنانن حوالہٕ کرو أسۍ کتھ، مگر گۄڈٕنیُک سوال چھُ میون تۄہہِ یِہوٚے زِ کورونا پیشنٹ یِنہٕ پتہٕ یُس سرکار طرفہٕ تہِ وننہٕ چھُ یِوان یا مٲہرو طرفہٕ تہِ چھُ وننہٕ یِوان کہِ سمٲجی دوٗری ہسا چھِ ضروٗری بناوٕنۍ، ییٚلہِ یہِ کورونا مثبت کیس برونٛہہ کُن چھُ یِوان، اکھ سٹریس اکھ چھُ أمِس انسانس اندر پٲدٕ گژھان، ییٚلہِ أمِس وننہٕ چھُ یِوان کہِ ژٕ بیٚہہ سا گرِکٮ۪ن نِش الگ یا سماج نِش تھوڑا دوٗر کینٛژن دۄہن۔ یہِ سٹریس دوٗر کرنہٕ خٲطرٕ کیٛاہ چیٖز تہٕ کیٛاہ قدم چھُ ضروٗری تاکہِ یُس یہِ مثبت پیشنٹ آو، أہنٛدِس ذہنس پٮ۪ٹھ بڑِ نہٕ زیادٕ دباو کینٛہہ؟ ساحل امین صٲب، گۄڈٕ کرٕ بہٕ ناظریٖنن پننہِ طرفہٕ السلام علیکم ورحمۃ اللہ، وعلیکم السلام۔ کٔرتن میانہِ طرفہٕ قبوٗل۔ تہٕ بیسکلی یُس تۄہہِ فرمووٕ، یُس زن یہِ کووِڈ 19 آو، یہِ چھُ پَرُس پٮ۪ٹھ، 2020 پٮ۪ٹھ آو اَسہِ یہِ۔ بِلکُل۔ اَمہِ برونٛہہ تہِ چھِ اَسہِ چیلنجز یا اِنسان سٕنٛز زندگی منٛز چھِ لایف سٹایلس یا باقٕے یِم زن اَسہِ پروفیشن چھُ یا یُس اَسہِ کٲم کار چھُ، چاہے بزنس چھُ، چاہے زٔمیٖن، بِلکُل۔ باغبٲنی چھِ، چاہے زٔمیٖندٲری چھِ، اَسہِ چھِ اکھ واریاہ تعدادس منٛز تِم چیٖز یِمن مُتعلق نہٕ، انفارچُنیٹلی وَنہٕ بہٕ، یِمن مُتعلق نہٕ اَسہِ بِلکُل پتہٕے چھَنہٕ۔ بِلکُل۔ کووِڈ 19 آو اَسہِ 2020 پٮ۪ٹھ، لیکن یِم زن یِم نفسیٲتی بٮ۪مارِ چھِ، یِم چھِ 2020 برونٛہہ decades together, years together, centuries together آمژٕ۔ بِلکُل۔ بیسکلی کرٕ بہٕ اکھ چیٖز گُزٲرِش، بہٕ چھُس اکثر پروگرامن منٛز یہِ گُزٲرِش کران، تہٕ یُس زن تۄہہِ فرموو گۄڈٕنیتھٕے کووِڈ یُس زن پیشنٹ آسہِ، کووِڈ پیشنٹس برونٛٹھ کرٕ ہا بہٕ گُزٲرِش، اگر تُہُنٛد اجازت آسہِ۔ بِلکُل، بِلکُل۔ یُس زن انسان چھُ، أمِس منٛز چھِ آسان زٕ چیٖز۔ انسان چھُ، أمِس منٛز چھِ آسان زٕ چیٖز۔ اکھ چھُ آسان أمِس سُنٛد بایولوجیکل، فزیولوجیکل یا فزیکل میک اپ، یعنی أمۍ سٕنٛز باڈی، انٹرنل، ایکسٹرنل آرگنز۔ بِلکُل۔ تہٕ دوٚیِم چھُ آسان سائیکولوجیکل میک اپ، سائیکولوجیکل اکھ ورلڈ اکھ، سائیکولوجیکل پوٗرٕ دُنیا۔ یِمن دۄنوٕنی ہُنٛد انسان چھُ بنیومُت ترٛیٚیو چیٖزو سۭتۍ۔ اکھ گوٚو فزیولوجیکل، بیٛاکھ گوٚو سائیکولوجیکل، بیٚیہِ گوٚو روح، بیٚیہِ گوٚو سول۔ أسۍ کرو یِمن دۄن چیٖزن مُتعلق وٕنکیٚنس کتھ۔ بِلکُل۔ اکھ گوٚو فزیولوجیکل، بیٚیہِ کرو سائیکولوجیکل۔ یُس زن فزیولوجیکل دُنیا چھُ سون، انسان یُس زن چھُ، أمِس ییٚلہِ کُنہِ قٕسمٕچ پریشٲنی چھِ گژھان، أمِس ییٚلہِ کُنہِ قٕسمُک کانٛہہ میادس چھُ تکلیف کران، دندس چھُ تکلیف کران، کُنہِ جایہِ چھُ یا زنٛگہِ نرِ چھُ دود کران، یہِ چھُ سٹریٹ وے گژھان أکِس فزیشنس نِش، أکِس ڈاکٹرس نِش، کنسٔرن ڈاکٹرس نِش۔ بِلکُل۔ یہِ چھُ کران ٹریٹمنٹ تہٕ یہِ چھُ بِلکُل سُدران تہٕ سنبھالان پنُن پان۔ مگر انفارچُنیٹلی ییٚلہِ أمۍ سٕے انڈیویجولس نفسیٲتی دُنیاہس منٛز، نفسیٲتی میک اپس منٛز، یُس زن أمۍ سُنٛد نفسیٲتی دُنیا چھُ، ییٚلہِ تتھ منٛز امبیلنس چھِ یِوان، ییٚلہِ تتھ منٛز، ییٚلہِ نہٕ سُہ ٹھیٖک چھُ آسان کینٛہہ، چاہے أمۍ سٕنٛدۍ ایموشنز ٹھیٖک چھِنہٕ آسان، چاہے أمۍ سُنٛد ادراک ٹھیٖک چھُنہٕ آسان، چاہے أمۍ سٕنٛز شخصیت چھَنہٕ ٹھیٖک آسان، یا أمِس چھُ آسان حد بدے یا زٕ ژور بٮ۪مارِ لجمژ بچپن پٮ۪ٹھے، تہٕ أمِس چھَنہٕ آسان اَمہِ قٕسمٕچ بِلکُل ہَوہٕے لوٚگمُت، أمِس چھَنہٕ آسان ٹوٹل پتہٕے۔ تہٕ یہِ چھُ کران کٲم، نتیٖجہٕ یہِ چھُ، he turns a deaf ear۔ یہِ چھُ کران کٲم، یہِ چھُ ژھۄپہٕ کٔرِتھ بیٚہوان گرِ، یہِ چھُنہٕ اَتھ کُن سَننٕے۔ چوٗنٛکہِ اویئرنیس چھِ لُکن ہٕنٛز، لُکن چھِ اویئرنیسٕچ بڑٕ ضروٗرت، بِلکُل۔ لُکن چھِ کاؤنسلنگ ہٕنٛز بڑٕ ضروٗرت۔ یِتھ پٲٹھۍ أسۍ پنُن میادٕ تھاوو، پنٕنۍ باڈی تھاوو، نٔے نٔے پلو لاگو، نٔے نٔے سوٗٹ لاگو، نٔے نٔے بوٗٹ لاگو، یِتھے پٲٹھۍ یُس یہِ نفسیٲتی دُنیا چھُ، یہِ چھُ اَمہِ کھۄتہٕ سنوارُن۔ سون نفسیٲتی دُنیا یُس زن چھُ، یہِ چھُ اَمہِ کھۄتہٕ واریاہ ضروٗری۔ ڈاکٹر نثار احمد وانی، ساحل امین صٲب، یِمن چھِ پہچان یِہنٛدِ نفسیٲتی دُنیا سۭتۍ۔ یِمن چھنہٕ بایولجِکلی أسۍ کرٛہِنۍ چھا، موٚٹ چھا، تازٕ چھا، رٕتۍ چھا، نہ رٕتۍ چھا، اس سے کوئی واسطہ نہیں ہے۔ 10% چھُ باڈی ہُنٛد یِوان ماننہٕ، مگر 90% یُس زن سون چھُ، پہچان چھُ، اَسہِ کانٛہہ رول چھُ یِوان دِنہٕ، سُہ چھُ یِوان صرف سایکالجِکل میک اپس پٮ۪ٹھٕے دِنہٕ۔ تہٕ لُکن چھنہٕ امہِ اویئرنیس، لُکن چھنہٕ پننہِ پانٕچ پوٗرٕ پتہ آسان کینٛہہ۔ مےٚ سۭتۍ چھِ بٔڑۍ بٔڑۍ، مطلب، یِم زن پروفیشنلز، واریاہ لُکھ مےٚ سۭتۍ، مطلب، مےٚ فرینڈ، تِم چھِ کران کٲم، تِم چھِ مےٚ مٔنٛزۍ پرٛژھان، ہے، یہِ نفسیٲتی دُنیا چھُ کیٛاہ؟ أسۍ ہسا چھِ باڈی، أسۍ چھِ ہُہ، ہم سوچتے ہیں یہ ہے، مگر یہِ چھُ، میانہِ ونُک مطلب چھُ یہِ کہِ یہِ چھِ آیرنی اکھ سانہِ سوسایٹی ہٕنٛز پٔٹِکیوٗلرلی، اَسہِ چھَنہٕ پننہِ نفسیٲتی دُنیاہٕچ ٹوٹل پتہٕے۔ یا فار ایگزامپل بہٕ وَنہٕ، أسۍ چھِ کران کٲم، أسۍ چھِ کانٛہہ تہِ سایکالجِکل ڈِس آرڈر آسان، مثال کے طور پر اَسہِ چھِ ڈیولپمنٹ گژھان، یہِ ڈیولپمنٹ یۄس زن چھِ سٲنۍ، یہِ چھِ ڈِپینڈ کران، أسۍ اگر بچہِ اکھ نِمہون، أسۍ چھِ کران کٲم، یُس یہِ ڈیولپمنٹ چھِ سٲنۍ، یہِ چھِ بچپن پٮ۪ٹھے، یُس أمِس پیئر گروپ آسہِ، یُس أمِس سوسایٹی آسہِ، یُس أمِس پیرنٹنگ وغیرہ گٔمٕژ آسہِ، تیُتھُے چھُ یہِ ڈیولپ گژھان۔ تہٕ اگر یِمن چیٖزن منٛز پیرنٹنگ یا پیئر گروپ یا سوسایٹی یا انوائرنمنٹس منٛز یا کلچرس منٛز کانٛہہ فالٹ أمِس روٗد، أمِس چھُ یہِ بوٚڑ گٔژھِتھ ایڈولسنٹ ایجہِ منٛز وٲتِتھ چھُ أمِس یہِ سایکالجِکل ڈِزیٖز اکھ نٮ۪بر نیران۔ یہِ چھُ فوبیُک شِکار گژھان، یہِ چھُ اینگزایٹی ہُنٛد شِکار گژھان، یہِ چھُ ڈِپریشنُک شِکار گژھان، یہِ چھُ سٹریسُک شِکار گژھان۔ تہٕ مگر أمِس چھُنہٕ آسان پانس تہِ پتہٕے۔ چھا ٹھیٖک؟ وۄنۍ کوٚروٕ تۄہہِ، فرموو تۄہہِ، تُہنٛدِس سوالس دِمہٕ بہٕ جواب، یُس زن کووِڈ پیشنٹ چھُ، أسۍ چھِ سپریٹ تھاوان سُہ۔ اگر أسۍ یُس زن وٕچھو، اگر أسۍ پنُن پان زانو پوٗرٕ، پنُن رول زانو، پنُن نفسیٲتی دُنیا زانو، پنٕنۍ پازِٹِوز تہٕ نیگیٹِوز زانو، پنٕنۍ، مطلب، قۄدرتس پٮ۪ٹھ بھروسہٕ تھاوو۔ فار ایگزامپل، بہٕ وَنہٕ تۄہہِ حدیث اکھ، ییٚتنس کرٕ بہٕ کوٹ اکھ، "We have to tie our camel and then trust in God." اَسہِ چھُ پنٕنۍ اوٗنٹِنۍ تھاوٕنۍ گٔنٛڈِتھ، یعنی اَسہِ چھُ ٹریٹمنٹ نیُن کووِڈ خٲطرٕ، اَسہِ چھُ آیسولیشن اختیار کرٕنۍ، اَسہِ چھُ وارڈس منٛز گژھُن، مگر اللہ تعالیٰ ہس پٮ۪ٹھ پتہٕ چھُ نٮ۪صٕف ہن چھُ پتہٕ اَسہِ اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ کرُن۔ أسۍ چھِ سب لوگ مسلمان ہے، یا سِکھ ازمس منٛز آسہِ کانٛہہ، تٔمِس چھُ پننہِ حساب پنُن مذہب نصیحت کران، یا ہندوازمُک آسہِ کانٛہہ، تٔمِس چھُ پنُن مذہب پنُن حساب۔ اَسہِ چھُ یِہوٚے حُکُم، تُہۍ ہسا یِیِو آزماونہٕ واریاہو چیٖزو سۭتۍ، واریاہو نۄقصانو سۭتۍ، تُہنٛدِس جانس منٛز، مالس منٛز۔ بہٕ کرٕ وٕنکیٚن کوٹ، ہے نا، آیہِ کریٖم اکھ سورہ بقرہٕچ۔ بِلکُل، بِلکُل۔ یس، یس، یس۔ بِلکُل، بِلکُل، کٔرِو، کٔرِو۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ الَّذِينَ إِذَا أَصَابَتْهُمْ مُصِيبَةٌ قَالُوا إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ۔ اگر أسۍ یِمن چیٖزن پٮ۪ٹھ نظر آسہِ، اگر پرفیکٹلی آسہِ مذہب تہِ سمجھمُت آسہِ، پنُن پان آسہِ سایکالجِکلی سمجھُن، سایکالجِکل میک اپ آسہِ سمجھُن، أسۍ گژھو نہٕ زٕہٕنۍ دو چار اَسہِ کووِڈ یِیِن، اَسہِ کانٛہہ بدل کیٹاسٹرافی یِیِن، اَسہِ کانٛہہ، مطلب، اَسہِ چھُ بُنیُل چھُ ییٚتہِ مٔنٛزۍ، یا سیلاب، 2014 منٛز آو سیلاب، تَمہِ ساتہٕ تہِ گٔے سُہ واریاہ لُکھ PT، post traumatic stress disorder، psychological بٮ۪مارٮ۪ن ہٕنٛدۍ شِکار۔ تہٕ اَسہِ پَزِ یِمن چیٖزن ہُنٛد پوٗرٕ خیال تھاوُن۔ اَسہِ چھُ پَنُن ڈاکٹر صٲب، یُس زَن چھُ، کوٗتاہ ضروٗری چھُ فزیکل ٹریٹمنٹس سۭتۍ سۭتۍ سایکالجِکل ٹریٹمنٹ، کوٗتاہ ضروٗری چھُ وٕنکیٚن کِس وقتس منٛز؟ بِلکُل، آ۔ بہٕ کرٕ یِتھ پٲٹھۍ گُزٲرِش تۄہہِ، یُس زَن فزیکل ٹریٹمنٹ چھُ، مےٚ کٔر گُزٲرِش تۄہہِ یِتھ پٲٹھۍ کہِ بہٕ ہٮ۪کہٕ زِندٕ روٗزِتھ أکِس نرِ بغٲر، أکِس اَتھس بغٲر ہٮ۪کہٕ بہٕ زِندٕ روٗزِتھ۔ اگر مےٚ 32 بدل آسن 12 دند، بہٕ ہٮ۪کہٕ زِندٕ روٗزِتھ، اَکٕے زنٛگ، بہٕ ہٮ۪کہٕ زِندٕ روٗزِتھ۔ مگر اگر بہٕ نفسیٲتی طور اِموشنل، میٲنۍ اِموشنز آسن اِمبیلنس، مےٚ آسہِ نہٕ پرسیپشن، یعنی ادراک آسہِ نہٕ مےٚ صحیح کینٛہہ، مےٚ آسن خبر کۭژاہ سایکالجِکل ڈِس آرڈرز لٔگۍ مٕتۍ، چھا ٹھیٖک؟ تہٕ بہٕ ہٮ۪کہٕ نہٕ، یہِ چھُ 90% گژھو أسۍ مینٹل ہیلتھ پنٕنۍ مینٹین کرٕنۍ، فیشنیٹ کرٕنۍ، امہِ چیٖزُک پوٗرٕ خیال تھاوُن۔ 10% ہٮ۪کو أسۍ، مطلب، فزیولجِکل، یِتھ پٲٹھۍ أسۍ سنان چھِ، آز چھُ یہِ فیشن، آز چھُ ہُہ فیشن، یہِ کوٗتاہ چھِ یتھ باڈی أسۍ کران، مگر زیادٕ ضروٗرت چھِ اَسہِ کہِ أسۍ کرو کٲم، نفسیٲتی دُنیاہس کُن تہِ سنو۔ أسۍ کرو کاؤنسلرن سۭتۍ کتھ۔ ڈاکٹر صٲب، سوال میون اوس یِہوٚے زِ تۄہہِ ووٚنوٕ پتہٕ وتہٕ پٮ۪ٹھے چھُ یہِ نفسیٲتی بٮ۪مارِ، یِم چھِ انسانس سۭتۍ سۭتۍ، اگر نہٕ اتھ کُن توجہ یی دِنہٕ، مگر وٕنکیٚن چھُ موجوٗدٕ صوٗرت حالس منٛز ییٚلہِ أسۍ کتھ کرو، ییٚلہِ یہِ وبا برونٛہہ کُن آو تہٕ واریاہ لُکھ چھِ سٹریسس اندر وٕچھنہٕ یِوان۔ سُے اوس میون سوال کہِ یہِ سٹریس دوٗر کرنہٕ خٲطرٕ کیٛاہ قدم چھِ اَسہِ تُلٕنۍ؟ کیٛاہ اویرنیس چھا ضروٗرت؟ کیٛاہ بیٚیہِ کانٛہہ تیُتھ قدما چھا ییٚمہِ سۭتۍ یہِ شخص أسۍ، اگر أمِس منٛز یہِ سٹریس پٲدٕ گوٚو، دوٗر کَرہون تہٕ اَمہِ منٛز نٮ۪بر کَڑہون؟ بِلکُل، آ۔ گۄڈٕ یہِ آسہِ عام لُکن آسہِ نہٕ یہِ پتہ کینٛہہ۔ سٹرس چھُ اصل تہِ۔ اَسہِ چھُ نیومُت صرف بیڈ سٹرس، گُڈ سٹرس چھِنہٕ أسۍ زٕہٕنۍ تہِ نِوان۔ بِلکُل۔ فار ایگزامپل، بہٕ کرٕ ییٚتٮ۪ن لِٹل بِٹ وضاحت نا، تِکیازِ عام لُکن چھَنہٕ آسان اَمِچ بالکل ہوا بھی نہیں لگی ہوتی ہے۔ مسلہٕ چھُ، اَسہِ چھُ بچہِ، سٹوڈنٹ چھُ آسان، سُہ چھُ ایگزام خٲطرٕ تیٲری کران، تٔمِس چھُ آسان تَتھ سٹرسس، تٔمِس چھُ سٹرس ضروٗری۔ یا کُنہِ جایہِ چھُ پروفیشن، یا کُنہِ جایہِ چھُ جاب، یا کُنہِ جایہِ چھُ گژھُن کُنہِ کامہِ خٲطرٕ، کانٛہہ اساینمنٹ کرنہٕ خٲطرٕ، تَمہِ ساتہٕ چھُ اَسہِ سٹرس ضروٗری۔ یُس یہِ سٹرس چھُ، سُہ چھُ اَسہِ کمپیل کران، سُہ چھُ اَسہِ پرسویڈ کران، سُہ چھُ اَسہِ موٹِویٹ کران، سُہ چھُ اَسہِ ایجِٹیٹ کران کہِ ژٕ کر سا یہِ کٲم، ژٕ وۄتھ سا نِندرِ سُلی، پتہٕ وات سا تَتھ دفترس منٛز، پتہٕ کر سا یہِ، پتہٕ کر سا یہِ۔ بِلکُل۔ That kind of stress is known as eustress. تَتھ چھِ وَنان ایوٗ سٹرس۔ یُس زَن یہِ سٹوڈنٹ چھُ، سٹوڈنٹ ہیٚکہِ نہٕ پٔرِتھٕے تیٚلہِ اگر نہٕ أمِس ایوٗ سٹرس آسہِ، یہِ ہیٚکہِ نہٕ ایگزام کالِفاے کٔرِتھ کِہیٖنۍ اگر نہٕ أمِس ایوٗ سٹرس آسہِ۔ مگر اگر أمۍ سٹوڈنٹن یا اگر کٲنٛسہِ شخصن پنُن ایوٗ سٹرس کوٚر کنٹِنیوٗ، کٲم ایکمپلش کرنہٕ پتہٕ، کٲم ختم کرنہٕ پتہٕ، سٹوڈنٹ ایگزام دِنہٕ پتہٕ، یِہوٚے ایوٗ سٹرس چھُ گژھان پتہٕ ڈِسٹرسس منٛز چینج تہٕ سُہ چھُ بنان سٹرس۔ یُس یہِ سٹرس چھُ، امہِ خٲطرٕ چھِ، اتھ چھِ واریاہ سِمپٹمز۔ بہٕ کرٕ ییٚتٮ۪ن گُزٲرِش، کِتھ پٲٹھۍ ہٮ۪کو أسۍ پرٛزنٲیِتھ کہِ اَسہِ ہسا چھُ سٹرس۔ اگر نہٕ اَسہِ دِل لگہِ کُنہِ چیٖزس کُن یا کُنہِ کامہِ کُن۔ نمبر 2، اگر أسۍ بار بار آسو اینکشس، أسۍ آسو وریڈ، چھا ٹھیٖک؟ اَسہِ آسہِ بے چینی تہٕ بے قرٲری، چھا ٹھیٖک؟ بِلکُل۔ نمبر 3، اَسہِ آسہِ ہارٹ ریٹ آسہِ زیادٕ۔ نمبر 4، اَسہِ آسہِ نہٕ کُنہِ، اَسہِ آسہِ، مطلب، أکسٕے جایہِ آسہِ نہٕ اَسہِ اٹینشن روزان کینٛہہ۔ فار ایگزامپل، أسۍ چھِ اکھ کٲم کران، اَسہِ آسہِ اَتٮ۪نَس بیٚیہِ کامہِ ہُنٛد خیال یِوان۔ تہٕ یِم چھِ کینٛہہ لۄکٕٹۍ مۄکٕٹۍ سِمپٹمز یِم زَن سٹرسٕکۍ چھِ۔ تہٕ اَمہِ خٲطرٕ ریمڈی کیٛاہ چھُ؟ بہٕ وَنہٕ، بہٕ کرٕ ناظریٖنن گُزٲرِش یِتھ پٲٹھۍ کہِ اَسہِ پَزِ فرسٹ آف آل اویئرنیس نِنۍ کاؤنسلرن نِش، أسۍ سون پازِٹِوز کیٛاہ چھِ، مےٚ کِتھ پٲٹھۍ چھُ، أسۍ چھِ سایکالجی منٛز چھِ أسۍ وَنان، two individuals are not alike, they are different, they are alike، مگر تِمن چھِ الگ الگ خصوٗصیت۔ مےٚ پَزِ کاؤنسلرس نِش گژھُن، میانٮ۪ن ناظریٖنن پَزِ کاؤنسلرس نِش گژھُن، سُہ وَنہِ تِمن پانے، ژےٚ کیٛاہ چھِ پازِٹِوز، ژےٚ کَتھ منٛز چھے، ژٕ کَتھ منٛز ہیٚکَکھ ساروی کھۄتہٕ بیسٹ دِتھ، ژٕ کَتھ منٛز ہیٚکَکھ ساروی کھۄتہٕ کمزور ٲسِتھ۔ یِمے چیٖز یِم زَن چھِ، یِمے چھِ اَسہِ سٹرسٕکۍ شِکار کرناوان۔ تہٕ سٹرس خٲطرٕ دوٗریر کِتھ پٲٹھۍ کرو أسۍ حٲصِل؟ سُہ چھُ یِتھ پٲٹھۍ، أسۍ کرو کٲم، أسۍ کرو پنُن پان یُس زَن چھُ، أسۍ روزو اٹینٹِو۔ أسۍ تھاوو پنُن پان کامہِ منٛز مشغوٗل۔ یُس زَن یہِ لاک ڈاوُنس مُتعلق کرو أسۍ کتھ، تِکیازِ آز چھُ لاک ڈاوُنُکُے دور، بِلکُل۔ پنُن 2020 پٮ۪ٹھ ووت اَسہِ یِہوے وٕچھان۔ أسۍ چھِ کرٕنۍ کٲم، أسۍ ہٮ۪کو لاک ڈاوُن چھُنہٕ أنٛدرٕ کنہِ بِہُن، أسۍ ہٮ۪کو لاک ڈاوُن، مےٚ اوس پرُس تہِ فیس بُکس لیوٗکھمُت، یہِ چھُنہٕ، أسۍ کرو کٲم، أسۍ ہٮ۪کو واریاہ کامہِ ایکمپلش کٔرِتھ وٕنکیٚنس۔ یۄس زَن سٲنۍ فیملی چھِ، أسۍ دِمو پننہِ فیملی، یُس زَن اَسہِ نظر ٲس یِوان دِنہٕ، اٹینڈ اوس یِوان کرنہٕ وُہٕرۍ ؤرِیَس، أسۍ ٲسۍ آسان پننِس جابس منٛز، آز ہٮ۪کو أسۍ سُہ کٔرِتھ۔ اَسہِ اوس نہٕ یِوان پَنُن میل چیک کرنَس، أسۍ ہٮ۪کو میل آز سنبھٲلِتھ پَنُن، أسۍ ہٮ۪کو پَنُن فون آز سنبھٲلِتھ، أسۍ ہٮ۪کو گرِچہِ ہَتھ منٛز کامہِ کٔرِتھ یِم اَسہِ روزٕ کرنَے سٲنِس جابَس درمیان۔ بِلکُل۔ أسۍ اگر پَنُن پان بِلکُل بِزی تھاوو، أسۍ ہٮ۪کو نہٕ کُنہِ سٹرسٕکۍ۔ بیٚیہِ چھُ ابوال چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ کَرُن۔ مےٚ کٔر یِہوٚے کہِ اَسہِ چھِ اوٗنٹِنۍ پَنٕنۍ گٔنٛڈِتھ تھاوٕنۍ، پَتہٕ چھُ کَرُن خۄدایَس پٮ۪ٹھ بھروسہٕ۔ بِلکُل۔ أسۍ ہٮ۪کو اِنشاءاللہ کوٗشِش چھِ کَرٕنۍ، لیس للانسان الا ما سعیٰ۔ اَسہِ چھِ بِلکُل، ڈاکٹر صٲب، یہِ ٲس نارمل اِنسانن مُتعلق کَتھ چلان۔ وۄنۍ اگر أسۍ دوٚیمِس سوالَس کُن یِمو، یِم سانہِ ماجہِ بیٚنہِ گۄبہِ کھور زَنہِ یِم چھِ آسان، تِمن چھُ اکثر بیشتر بی پی ہاے گژھان یا بی پی لو گژھان، اکھ سٹرس چھُ تِمن اندر تہِ وٕچھنہٕ یِوان۔ تِمن کیٛاہ ضروٗری قدم چھِ اتھ دوران تُلٕنۍ تاکہِ یُس ذہنی تناو تِہُنٛد بڑان چھُ، سُہ یی کم کرنہٕ؟ نارمل انسانس ووٚنوٕ تۄہہِ کٲم کرِ، بدل کانٛہہ کٲم کرِ، یِمن گۄبہِ کھور زنٮ۪ن حوالہٕ کیٛاہ چھُ تُہُنٛد مشورٕ؟ تہٕ ناظریٖن چھِ تُہنٛدِس مشورس پرٛاران کہِ کِتھ پٲٹھۍ چھِ تِمن برونٛہہ کُن زندگی گُزارٕنۍ تاکہِ سُہ سٹرس تہٕ تناو گژھِ کم۔ بِلکُل۔ یہِ چھُ، یۄس زَن گۄبہِ کھور سٲنۍ موج بیٚنہِ چھِ آسان، تٔمِس چھَنہٕ تیٖژاہ ذِمہٕ دٲری کینٛہہ، ییٖژاہ زَن تٔمۍ زَن فیملی ممبرَن چھِ۔ بِلکُل۔ فار ایگزامپل، یۄس زَن گۄبہِ کھور لیڈی چھِ، تٔمۍ سٕنٛدِس ہسبنڈَس چھِ واریاہ ذِمہٕ دٲری۔ تٔمِس اگر بَچہِ چھِ کینٛہہ، تِمَن چھِ واریاہ ذِمہٕ دٲری۔ تِمَن چھُ سپورٹ دیُن، یِمَن گۄبہِ کھور زَنانَن، یِمَن گژھِ آسُن فیملی سپورٹ پوٗرٕ پوٗرٕ۔ آز چھُ یِمن زیادٕ، یِم چھِ یُس تہِ باسہِ، ییٚمہِ ساتہٕ تہِ یِم باسن پریشان وغیرہ، یِمن چھِ انجوائمنٹٕکۍ تِم طریٖقہٕ کرٕنۍ اختیار، یِم زن نہٕ تِم کٲشِر پٲٹھۍ سونٛچنہِ لگن کینٛہہ۔ یِہُنٛد سونٛچ چھُ ٹھیٖک کرُن، یِمن ہُنٛد یُس زن أسۍ چھِ ونان اتھ کاگنیٹِو، یہِ حظ یہِ ریہرسل چھِ یِمن کرٕنۍ۔ یِمن چھُ بار بار، یِم آسن سونٛچان، ہے، اکھ چھَس بہٕ گۄبہِ کھور، یپٲرۍ ہسا چھِ یِم معاملات، اللہ تعالیٰ رٔچھِن، یہِ ہیٚکہِ گٔژھِتھ، ہُہ ہیٚکہِ گٔژھِتھ۔ یہِ چھِ فیملی ممبرن ہٕنٛزٕے ذِمہٕ دٲری، یِمن دِن پوٗرٕ پوٗرٕ میڈِسنس سۭتۍ سۭتۍ، یا ڈاکٹر یُس زن پرٛسکرایب کران چھُ، یِمن چھِ میڈِسن، تِمن تتھ سۭتۍ سۭتۍ دِن یِمن فیملی سپورٹ۔ فیملی سپورٹ ورٲے ہیٚکہِ نہٕ یہِ سٹرٛس بغٲر روٗزِتھ کِہیٖنۍ تہِ۔ اگر فیملی سپورٹ یوٗتاہ آسہِ، یہِ چھُ ڈِپینڈ تٔتھۍ پٮ۪ٹھ کران أمۍ سٕنٛز لایف وٕنکیٚنس۔ بِلکُل۔ ڈاکٹر صٲب، اگر أسۍ کتھ کرو لاک ڈاونس کُن یِمو بیٚیہِ دُبارٕ، لاک ڈاوُن عملہِ منٛز اننہٕ پتہٕ یُس اَسہِ سون ایجوکیشن سسٹم چھُ، سُہ گوٚو چینج۔ آن لاین کلاس گٔے شروٗع، تعلیٖم تہِ ٲس برونٛہہ پکناوان، مگر اتھ آن لاین کلاسس منٛز اگر أسۍ کتھ کرو بچن ہٕنٛز، پرایمری پٮ۪ٹھ مڈل سطح کٮ۪ن بچن ہٕنٛز، تۄہہِ چھا باسان کہِ بچن ہُنٛد پڑھایہِ ہُنٛد موڈ تہِ گوٚو چینج، بِہیویرس منٛز آیہِ فرق؟ اگر یہِ فرق آیہِ، یُس زن بچہٕ صُبحٲے سکوٗل اوس نیران، پننِس فرینڈ سرکلس سۭتۍ تتہِ بیٚہوان اوس یا موج مستی پڑھایہِ سۭتۍ سۭتۍ اوس کران بچن وچن سۭتۍ، تمہِ خٲطرٕ کیٛاہ چھُ ضروٗری تاکہِ ییٚلہِ پگاہ حالات بیٚیہِ سُدرن، لاک ڈاوُن ختم گژھِ، یہِ بچہِ گژھِ ریڈی واپس سکوٗل گژھنہٕ خٲطرٕ؟ اُہُنٛد بِہیویر آسہِ نہٕ تیوٗت چینج گوٚمُت کینٛہہ، اُہُنٛد موڈ آسہِ نہٕ امہِ نِش دوٗر گوٚمُت کینٛہہ کہِ پگاہ لگہِ نہٕ أمِس سکوٗلس کُن دِل کینٛہہ۔ بِلکُل۔ ییٚتٮ۪ن یہِ کوٚر تۄہہِ بڑٕ اہم سوال اکھ، یُس زن بچہِ چھِ آز، تِم چھِ واریاہ ڈِسٹرٛسٕکۍ شِکار، واریاہن سایکالجِکل بٮ۪مارٮ۪ن ہٕنٛدۍ، تہٕ نتیٖجہٕ چھُ نیران کہِ أسۍ چھِ وٕچھان آز کۭتیاہ سُسایڈل کیسز چھِ گژھان سانہِ سوسایٹی منٛز۔ اتہِ تہِ ونہٕ بہٕ یِہے گُزٲرِش چھِ میٲنۍ کہِ پیرنٹنگ چھِ واریاہ ضروٗری۔ بہٕ چھُس اکثر پروگرامن منٛز یہِ گُزٲرِش کران پننٮ۪ن ناظریٖنن کہِ اسہِ چھِ کاونسلنگ کرٕنۍ گۄڈٕنیتھ پیرنٹن۔ بایولوجیکل پیرنٹ بنُن چھُ واریاہ سہل، مگر سایکالجیکل پیرنٹ بنُن چھُ واریاہ مُشکِل۔ أمِس چھِ أمۍ سٕنٛدۍ ژوٚک، مُدُر، أمۍ سُنٛد ٹیسٹس، أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ چیٖز أمِس بچہٕ سُنٛد زانُن۔ پیرنٹ بنُن چھُنہٕ سہل کینٛہہ۔ اگر أسۍ پیرنٹن کاونسلنگ کرو یا پیرنٹن پزِ وٕنکیٚنس یتھ کووِڈس منٛز پننِس بچس پوٗرٕ پراپر تربیت کرٕنۍ۔ سُہ ما چھُ غلط سوشل میڈیا غلط یوٗز کران، سُہ ما چھُ غلط فرینڈن فون کران، تٔمِس چھُ پوٗرٕ، تِکیازِ وٕنکیٚنس چھِ سٲری گری بِہِتھ، وٕنکیٚنس چھِ سٲری لاک ڈاونس منٛز تہٕ ضروٗری تہِ چھُ۔ چھا ٹھیٖک؟ لہذا کٔرِتھ چھُ وٕنکیٚن ہٮ۪کو أسۍ اصل ٹایم دِتھ پننٮ۪ن یِمن بچن، تہٕ مگر بچن چھُ، أسۍ چھِ اکھ چیٖزا اکھ کران کہِ أسۍ چھِ کران ایتھارٹیٹِو پیرنٹنگ، یۄس زن نہٕ قٲبلِ قبوٗل چھِ کینٛہہ، یُس زن سٲنِس بچس چھِ واریاہ پرابلمز کران کریٹ۔ اسہِ چھِ کرٕنۍ ایکاموڈیٹِو پیرنٹنگ۔ یہِ کرٕ بہٕ ییٚتنس گُزٲرِش۔ ایکاموڈیٹِو میٖنز بچہٕ سُنٛد چھُ اسہِ ٹیسٹ وٕچھُن، أمۍ سُنٛد بینٹ آف ماینڈ چھُ وٕچھُن، أمِس چھُنہٕ، یہِ چھُنہٕ ہٲٹ کرُن کینٛہہ، أمۍ سٕنٛدِ یُس زن اِموشنز چھِ، یِمن چھِ قدر کرٕنۍ، أمۍ سُنٛد یُس زن پرٛٮ۪تھ کانٛہہ چیٖز چھُ، تتھ چھِ قدر کرٕنۍ۔ اگر وۄنۍ سُہ غلط چیٖز وۄنۍ تہِ کانٛہہ، سُہ چھُ وارٕ وارٕ بڑٕ اصٕل پٲٹھۍ اِریڈِکیٹ کرُن، بڑٕ احتیاط۔ بِلکُل۔ ڈاکٹر صٲب، یِتھ پٲٹھۍ تُہۍ وَنان ٲسوٕ کہِ یِم چیٖز چھِ ایوایڈ کَرٕنۍ، اَمہِ برونٛہہ زِ میون سوال چھُ أتھۍ مُتعلِق، مطلب بَچَن موبایل اَتھَس منٛز دِنُک، تَمہِ برونٛہہ کَرٕ بہٕ اَکھ سوال، یہِ آو مےٚ ضِمنی یہِ سوال ییٚتٮ۪ن، تۄہہِ ترٛٲوِو پیرَنٹَن ہٕنٛز کَتھ تہٕ پیرَنٹَن درمیان اگر اختلافات سَپدَن، یہِ چھُ ضروٗری ہٮ۪کان چھِ سَپدِتھ، بَچَس برونٛہہ کَنہِ یِم اختلاف اظہار کَرٕنۍ یا دۄن بٲژَن ہُنٛد پانہٕ ؤنۍ بَچَس برونٛہہ کَنہِ یِمَن اختلافَن ہُنٛد اظہار، یہِ کوٗتاہ چھُ بَچہٕ سٕنٛزِ زِندگی پٮ۪ٹھ اثر انداز آسان؟ بِلکُل۔ یُس زَن بَچہٕ چھُ آسان، ساحل امیٖن صٲب، بہٕ کَرٕ گُزٲرِش یِتھ پٲٹھۍ، بَچہٕ چھُ آسان میوٗٹ سپیکٹیٹر، یہِ چھُ آسان وٕچھان، یہِ چھُ آسان لٔرنِنگ کران۔ اتھ چھِ، مطلب، انفارمل چھِ أمۍ سٕنٛز لٔرنِنگ گژھان، فارمل گٔے سکوٗلس منٛز، کالیجس منٛز، یونیورسٹی منٛز۔ مگر یُس یہِ بچہٕ چھُ، یہِ چھُ آسان پیرنٹن ہُنٛد بِہیویر وٕچھان، ایکارڈنگلی پنُن پان تتھ سانچس منٛز ڈالنٕچ کوٗشش کران۔ یہِ چھُ آسان دوستن ہُنٛد، پیئر گروپُک بِہیویر وٕچھان، یہِ چھُ ایکارڈنگلی پنُن پان، یہِ چھُ وٕچھان آبزرویشنل لٔرنِنگ۔ فار ایگزامپل، أسۍ چھِ کران کٲم، أسۍ چھِ ٹی وی وٕچھان، أسۍ چھِنہٕ کانٛہہ ماڈل بناوان، کانٛہہ ہیٖرو آسہِ، کانٛہہ کرکٹ کھلٲڑۍ آسہِ، کانٛہہ فُٹ بال کھلٲڑۍ آسہِ، أسۍ چھِ، بچہٕ یُس زن چھُ، یہِ کتہِ چھُ یِم چیٖز ہیٚچھان؟ تِکیازِ یہِ چھُ آسان میوٗٹ سپیکٹیٹر، یہِ چھُ آسان ژھۄپہٕ کٔرِتھ ہیٚچھان۔ تہٕ میٲنۍ گُزٲرِش چھِ پیرنٹن یِہے، اگر اختلاف چھِ آسان، سُہ کُس گرٕ چھُ یتھ منٛز نہٕ، جس میں دو برتن کھنکتے نہیں ہوں گے۔ مگر یِم زن یِم اختلاف چھِ، یِم چھِ سایڈس بچن بغٲر ڈسکس کرٕنۍ، رِزالوٗ کرٕنۍ۔ بچن چھُ لگان امیُک واریاہ بُرٕ اثر۔ تِمن چھِ بچہِ، پیرنٹ چھِ کران کٲم، تِم دپان، ہے، یہِ چھُ بچہِ، أمِس کیٛاہ ترِ فکرِ؟ یِم ہسا چھِ بجہِ بجہِ کتھٕ، ہم لوگ بڑی بڑی باتیں کرتے ہیں، مگر یہِ چھُنہٕ صحیح اپروچ۔ تِمن پزِ پنٕنۍ معاملہٕ رِزالوٗ کرٕنۍ، مگر اندس کُن۔ بچس تھی نہٕ ٹوٹل، بچس تھی بالکل اصل کتھ کرنہِ، جو خوشی کا ماحول اس کے لیے پیدا ہو۔ ڈاکٹر صٲب، ٲخرس پٮ۪ٹھ یژھو تۄہہِ نِش زانُن، یُس زن اصلی مُدعا مےٚ بچن ہُنٛد اوس، تہٕ یُس یہِ موبایلُک استعمال بچہِ چھُ کران، آن لاین کلاس چھُ دِوان، اَمیُک ایکسیس، استعمال کوٗتاہ چھُ بچہٕ سٕنٛز زندگی پٮ۪ٹھ اثر انداز، تہٕ اَمِکۍ چھا کینٛہہ بُرٕ نتٲیج اگر یہِ زیادٕ بچہٕ سٕنٛدِس اتھس منٛز روزِ؟ اکھ گوٚو کہِ سُہ ہیٚکہِ غلط وتہِ کُن گٔژھِتھ۔ نمبر 2، رائٹ، تُہنٛدِس جسمٲنی یا نفسیاتس پٮ۪ٹھ کوٗتاہ اثر چھُ یہِ کران؟ بالکل، بہت اچھا سوال کیا آپ نے، تۄہہِ کوٚروٕ واریاہ اصل سوال۔ بیسِکلی اوس مےٚ ہۄتھ سوالس منٛز یتھ تہِ جواب دیُن، ٹایم چھُ کم، بہٕ چھُس یہِ وائنڈ اپ تھوڑا سا کران، نہ چھُ ٹایم کانسٹرینٹ چھُ۔ معاملہٕ چھُ اتھ گوٚژھ آسُن، چلو let's, أسۍ کرو یہِ انشاءاللہ، انشاءاللہ۔ تو انشاءاللہ معاملہٕ چھُ یِتھ پٲٹھۍ چھُ اسہِ کہِ یُس زن یہِ بچہِ چھُنہ آسان، آز چھُ ٹیکنالوجیکل ایرا۔ اگر أسۍ ٹیکنالوجی منٛز ان اویئر تھاوہون یہِ بچہِ، یا أسۍ روزو پانہٕ as teachers, as professionals, as businessmen, as media people, أسۍ چھِ، we will be treated handicapped۔ أسۍ یِمو ماننہٕ أسۍ چھِ ہینڈیکیپڈ۔ یِتھَے پٲٹھۍ یُس یہِ بچہِ چھُ، اَسہِ چھُ یہِ ٹیکنالوجی ہیٚچھناوُن، مگر وِدِن that سٹیپولیٹڈ فریم ورک۔ یہِ چھُنہٕ، أمِس چھَنہٕ اَتھ منٛز آزٲدی دِنۍ کینٛہہ۔ یہِ چھُ بالکل پیرنٹن ہٕنٛزِ، بٲیِس بیٚنہِ ہٕنٛزِ نگرٲنی منٛز چھُ یہِ سوشل میڈیاہُک یا آن لاین ٹیچنگ ہُنٛد استعمال کرناوُن۔ تہٕ ٹیچرن تہِ چھِ میٲنۍ گُزٲرِش یِہے کہِ تِم کرن کٲم، اَتھ گژھِ آسُن فِکسڈ اکھ شیڈول اکھ، فِکسڈ اکھ ٹایم مینجمنٹ اکھ، کمہِ ساتہٕ چھُ اَسہِ موبایل استعمال کرُن، کمہِ ساتہٕ چھُ اَسہِ آن لاین کلاس کرُن۔ آن لاین کلاسس چھِ پنٕنۍ کینٛہہ فٲیدٕ، تو اتھ منٛز چھُ کینٛہہ نۄقصانات تہِ چھِ اتھ منٛز، مگر میکسِمم چھِ اتھ فٲیدٕ۔ تِکیازِ تُہۍ چھِو وٕچھان، آز اگر أسۍ پاور پوائنٹ پریزنٹیشن کرو، أسۍ چھِ ہٮ۪کان پاور پوائنٹ پریزنٹیشن بچس بالکل ہٲیِتھ آن لاین۔ بالکل۔ تہٕ سُہ چھُ ہٮ۪کان اصل پٲٹھۍ سمجھِتھ گرِ بِہِتھ، without any effort, without any effort, only mobile, اکھ موبایل چھُ آسان تٔمِس ضروٗرت، چھا ٹھیٖک؟ تہٕ میٲنۍ گُزٲرِش چھِ ناظریٖنن یِہے کہِ بچس بنٲیِو ٹایم مینجمنٹ اکھ، سو that سُہ ہیٚکہِ امہِ سوشل میڈیاہُک پراپر یوٗز کٔرِتھ، تہٕ تٔمِس چھِ تُہنٛز نگرٲنی واریاہ ضروٗری۔ ڈاکٹر نثار صٲب، ٲخری سوال یُس میون چھُ، سُہ چھُ جنرلس منٛز یہِ کہِ اگر أسۍ وادی کٔشیٖرِ ہٕنٛز کتھ کرو تہٕ پٔتمہِ اکہِ ؤری پٮ۪ٹھ وٕچھ اَسہِ لگاتار خودکشی ہٕنٛدۍ معاملات بڑان، تہٕ خودکشی ہٕنٛدۍ معاملات چھِ 20 ؤری وٲنٛسہِ ہٕنٛدٮ۪ن بۄن جوان تہٕ جوان کورٮ۪ن منٛز وٕچھنہٕ آیہِ۔ والدینن ہٕنٛز کۭژاہ ذمہٕ دٲری چھِ اتھ چیٖزس پٮ۪ٹھ روٚٹ لاگُن؟ تِکیازِ اگر نہٕ آز اتھ پٮ۪ٹھ روٚٹ لاگنہٕ یِیہِ، برونٛہہ کُن چھُ یہِ اکھ سنگیٖن شکل اختیار کرن وول۔ والدینن ہٕنٛز کۭژاہ ذمہٕ دٲری چھِ تہٕ سماجٕچ کۭژاہ ذمہٕ دٲری چھِ اتھ منٛز، اتھ کاونسلنگ کرنٕچ کۭژاہ ضروٗرت چھِ، تاکہِ یِم آز تام یِم واقعہٕ پیش آیہِ یا یُس یہِ رُجحان بنیو یِمن نوجوان کورٮ۪ن یا لڑکن منٛز خودکشی ہُنٛد، اتھ پٮ۪ٹھ روٚٹ لاگُن کوٗتاہ ضروٗری چھُ وٕنکیٚن؟ بہت واریاہ اصل سوال کوٚروٕ تۄہہِ، مگر اتھ گوٚژھ آسُن مےٚ کم از کم گنٹہٕ کھنٛڈ۔ تہٕ چلو وۄنۍ نہ، بہٕ وَنہٕ تۄہہِ موٹ موٹ پٲٹھی وَنہٕ، کَرٕ بہٕ تۄہہِ گُزٲرِش یِتھ پٲٹھۍ کہِ یُس زَن یہِ والدین چھِ، یُس زَن یہِ بَچہِ چھُ، والدینَن پَزِ گۄڈٕنیتھٕے یُس یہِ بَچہِ چھُ، ییٚلہِ یہِ سکوٗل ترٛاونہٕ برونٛٹھ یا سکوٗل ترٛٲوِتھ، چاہے سِکِستھ آسہِ أمِس، چاہے ٹٮ۪نتھ آنوٲرڈٕس آسہِ أمِس پَرُن، أمِس پَزِ کٲنٛسہِ کاوسلرَس سۭتۍ کنٹیکٹ کَرُن، تاکہِ سُہ ہیٚکہِ أمِس، وٕچھِو کیٛاہ چھُ، مےٚ چھُ جواب وَنُن ہوٚتہِ، مےٚ چھُ وَنُن جواب تُہنٛزی کَتھِ، مگر تھوڑا سا دِیِو مےٚ 1-2 مِنٹ۔ بِلکُل، بِلکُل۔ یُس یہِ بَچہِ چھُ، یہِ چھُ رَٹان، یہِ چھُ ساینس رَٹان، یہِ چھُ آسان آرٹسَس لایق۔ یہِ چھِنہٕ أسۍ انجینئرنگ خٲطرٕ نان میڈیکل رَٹناوان، یہِ چھُ آسان میڈیکلَس خٲطرٕ۔ یہِ چھِنہٕ أسۍ انگلش رَٹان، یہِ چھُ آسان بدل کُنہِ لینگویج کورسَس خٲطرٕ۔ أمِس چھُ آسان پَنُن اکھ ٹیسٹ اکھ الگ، مگر أسۍ چھِ أمِس تھوپان پَنُن اکھ کورس اکھ۔ یہِ چھُ آسان پیرنٹن ہٕنٛز، ہے نہ، میون بچہِ گژھِ ڈاکٹر بنُن، سُہ گژھِ پروفیسر بنُن، سُہ گژھِ KAS officer بنُن۔ یہِ تہِ یوت چھنہٕ پروفیشن کینٛہہ۔ اَسہِ چھُ سایکالجی منٛز اکھ سایکالجسٹ اکھ، تٔمِس چھُ ناو سپیر مین۔ تٔمۍ چھُ ووٚنمُت، انسانس منٛز چھِ آسان زٕ فیکٹر، S factor تہٕ G factor. G گوٚو سارنٕے ہیٚکہِ ٲسِتھ، سُہ چھُ آسان سارنٕے، مگر S factor چھُ بچس چھُ پنُن اکھ فیکٹر اکھ، یتھ منٛز سُہ واریاہ ایکسل ہیٚکہِ کٔرِتھ، واریاہ ترقی ہیٚکہِ کٔرِتھ۔ یہِ چھِ پیرنٹن میٲنۍ گُزٲرِش، تِم کرن کٲم، یُتھُے تِم ٹرانزٹ فیزس منٛز، یعنی ایٹتھ ٹُو ناینتھ یا ٹٮ۪نتھ ٹُو PUC یا TDC to first year, یِمن پزِ کرٕنۍ کٲم، یِمن میانٮ۪ن پیرنٹن چھِ گُزٲرِش میانہِ طرفہٕ کہِ تِم نِن گۄڈٕنیتھ کاونسلرس نِش أمِس بچس، تاکہِ یِم ہیٚکن کٔرِتھ کٲم، یِم ہیٚکن نہٕ أمِس تیٖژاہ اچیٖومٮ۪نٛٹ موٹِویشن بٔڑرٲیِتھ کینٛہہ۔ تیٖژاہ اچیٖومٮ۪نٛٹ موٹِویشن چھَنہٕ جنرلس منٛز، سۄ چھِ بٔڑراوٕنۍ، مگر جنرلس منٛز نہٕ کینٛہہ۔ بِلکُل۔ أسۍ کیٛاہ چھِ کران کٲم، أسۍ چھِ دپان، میٲنِس بچس چھُ ڈاکٹر بنُن، تٔمِس چھُ آسان ٹیسٹ بدل کینٛہہ تام، تہٕ سُہ ییٚلہِ نہٕ بنان چھُ کینٛہہ، پگاہ چھُ سُہ خۄدکٔشی ہُنٛد شِکار کران، وہ تو شکار ہو ہی جائے گا۔ ڈاکٹر صٲب، سماجٕچ کۭژاہ ذِمہٕ دٲری چھِ اتھ منٛز؟ کیٛازِ واریاہ زیادٕ ضروٗری۔ بِلکُل۔ آ، بِلکُل، بِلکُل۔ سماجس چھِ،